پٔتمیو کینٛژو ؤرۍ یو پٮ۪ٹھ کوٚر کٔشیٖر منٛز کٔہیا جٲہلو اسلامس دینی لباس لٲگِتھ سٮ۪ٹھاہ نۄقصان۔ کالہٕ صُبحس چھِ سوشل میڈیا ذٔریعہٕ یِم گریٹ رِپلے، سٹرانگ رِپلے، مُنہ توٚٹ جواب یا باقٕے ڈراما کٔرِتھ کٲشرِس نوجوانس جذبٲتی بیکلاوان تہٕ اسلامس تہٕ امنس نۄقصان واتناوان۔ یِم چھِ بالکل یوٗٹیوٗبر، وۄنۍ چھِ اکھ جماعتا پلو کٔڑِتھ سیٖنہٕ دگان تہٕ یِم چھِ کِتاب المارٮ۪ن برونٛہہ کَنۍ بِہِتھ علمی روب جماوان۔ اکھ أکِس فون کال رِکارڈِنٛگ کٔرِتھ تِمو سۭتۍ پنٕنہِ چنلہٕ چلاوَن وٲلۍ یِم خۄجہِ وننہٕ داج دربدر گٔمٕتۍ یوٗٹیوٗبر چھِ سانہِ اسلٲمی تہٕ سمٲجی امنہٕ باپتھ سخ خطرناک، تِکیٛازِ یِم بیکار جماعت چھِ سٲنِس نوجوانس أتھۍ ڈراما بٲزی سۭتۍ آوُر تھاوان۔ بجہِ کِتابہٕ پتہٕ کَنۍ تھٲوِتھ چھِ یِم اَسہِ ہاوان زِ مےٚ تہٕ خۄجن لٔج ناو، حالانٛکہِ باشوٗر اِنسان چھِ یِمن بیکلہِ نظرِ وٕچھان تہٕ یِم چھِ اکثر وِوٕز تہٕ شیر ہی بیچھنٕکۍ عٲدی۔ اگر تُہۍ واقعی اسلامٕکۍ وفادار چھِو، یِمن سرنڈن ہٕنٛز یہِ لڑٲے کٔرِو بنٛد، رِپورٹ، بلاک تہٕ ان فالو کٔرِتھ۔ یِم چھِ بالکل تِمے یوٗٹیوٗبر یِم پانس تہٕ اکھ أکِس رب چھِ متھان۔ یِم چھِ وۄنۍ اسلٲمی لباس لٲگِتھ سانٮ۪ن جذباتن گِنٛدان تہٕ ہُم چھِ بیٛاکھ طٔریٖقہٕ اپناوان۔ جوان گٔژھِن بیدار، یِم چھِنہٕ کُنہِ تہِ اعتبار عٲلِم یا علمی مِزاز تھاوان وٲلۍ۔ کشمیٖر زندہ باد۔